ناظرین محترم، السلام علیکم۔ آز چھِ أسۍ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ، ییٚمیُک ناو چھُ جادوٗگر تہٕ کھار۔ ؤلِو بوزو تیٚلہِ أسۍ یہِ دٔلیٖل۔ دپان أکِس گامس منٛز اوس اکھ کھار تہٕ تٔمۍ سُنٛد نیٚچُو روزان۔ اکہِ دۄہ ووٚتھُس یہِ نیٚچُو، دوٚپنس، "میانہِ خٲطرٕ بناو تہٕ اکھ تلوار، مگر یۄس واریاہ زیادٕ تیز آسہِ۔" یہِ بوٗزِتھ ووٚتھُس مول، "یہِ ونتم، ژےٚ کیٛاہ چھُ یتھ تلوار کرُن؟" نیٚچُو ووٚتھُس واپس، "ژےٚ چھے بس تلوار بناوٕنۍ، مےٚ چھِ امِچ ضروٗرت۔" ٲخٕر کار لوٚگ نہٕ أمِس کانٛہہ تہِ چارٕ۔ أمۍ تُج تہٕ دِژنس تلوار بنٲوِتھ۔ یُتھُے أمۍ سٕنٛدۍ نیٚچوۍ اتھس منٛز تلوار رٔٹ، أمۍ لوگ پننُے مول کھوژناوُن۔ سۭتی ووٚننس، "فوری طور گژھ بادشاہ سٕنٛدِس محلس منٛز میون رِشتہٕ ہٮ۪تھ۔ اگر نہٕ ژٕ میون مانکھ، بہٕ تُلے ژےٚ ییٚمی چھُرِ سۭتۍ کالہٕ تھوٚد۔" یہِ بوٗزِتھ ؤژھ أمِس کھارس تھر۔ سوٗنٛچُن، بٔلۍ دِژ مےٚ أمِس یہِ تلوار بنٲیِتھ، ٲخٕر ونے کرٕ تہٕ کرٕ کیٛاہ بہٕ؟ اگرے بہٕ بادشاہس رِشتہٕ منٛگنہِ گژھٕ، سُہ مارٮ۪م، اگرے نہٕ گژھٕ، تیٚلہِ مارٮ۪م پننُے نیٚچُو۔ سوٗنٛچِتھ کٔرِتھ نیوٗن فٲصلہٕ، چلو بہٕ گژھٕ بادشاہس نِش۔ یُتھ بہٕ پننِس نیٚچوۍ سٕنٛدیو اتھو مرٕ، جان گوٚو اگرے بہٕ بادشاہ سٕنٛدیو اتھو عزتہٕ سان مرٕ۔ اکہِ دۄہ کٔر أمۍ کھارن ہٮ۪متھ تہٕ ووت بادشاہ سٕنٛدِس دربارس منٛز۔ تور وٲتِتھ ووٚننس، "بہٕ چھُس آمُت پننِس نیٚچوۍ سُنٛد رِشتہٕ ہٮ۪تھ۔ کیٛاہ تۄہہِ چھُوا منظوٗر پننہِ کورِ سانہِ خانٛدر کرُن؟" یہِ بوٗزِتھ کھٔژ بادشاہس واریاہ شرارت۔ أمۍ کِتھ کٔنۍ کٔر یہِ ہٮ۪متھ؟ دِل چھُم ونان، أمِس تُلہٕ بہٕ وٕنکٮ۪نٕے یہِ کلہٕ تھوٚد۔ مگر وزیٖر اوس سمجھدار۔ بادشاہس لوگُن کنس تل ونُن، "مہراج، اگرے أسۍ یہِ مارہون، اسی بنہِ مذاق، لوٗکھ کرن اسہِ کتھٕ، أسۍ کۭتہن ہُنٛد ٲس کرو پتہٕ بنٛد۔ عقل مندی چھِ یہِ، أسۍ کرو أمِس سُہ سوال، ییٚمیُک نہٕ یہِ زندگی بھر ہیٚکہِ جواب ژھٲنٛڈِتھ۔" امہِ پتہٕ ووٚتھ وزیٖر کھارس، "اسہِ چھِ راجکُماری ہُنٛد رِشتہٕ چٲنِس نیٚچوِس سۭتۍ کرنہٕ خٲطرٕ تیار، مگر امہِ خٲطرٕ چھُے اکھ شرط۔ چون نیٚچوٗ کٔرِن کانٛہہ تِژھ کٲم، یۄس نہٕ آز تام نہ کٲنٛسہِ کٔرمٕژ آسہِ، نہ آسٮ۪کھ وٕچھمٕژ۔" یہِ شرط بوٗزِتھ درٛاو کھار واپس۔ شُکُر چھُ پران، بہٕ کِتھ پٲٹھۍ ترٛووُس یِمو زِندَے۔ گرٕ وٲتِتھ ووٚنُن پننِس نیٚچوِس سورُے مسلہٕ۔ دۄشوے مٲلۍ پٔتھٕر ؤتھۍ تہٕ درٛایہِ گام ترٛٲیِتھ۔ یہِ شرط پوٗرٕ کرنہٕ خٲطرٕ درٛایہِ سفرس۔ پکان پکان وٲتۍ أکِس گٔنِس جنگلس منٛز۔ اتہِ وٕچھُکھ اکھ موہنیوٗ کُلِس تلہٕ کنہِ بِہِتھ۔ زٔمیٖنس پٮ۪ٹھ ٲسۍ ژۄشوٕے طرفو پوش وتھرِتھ۔ أمۍ مۄہنی ٲس تھٲومٕژ پنٕنۍ اکھ زنٛگ نارس منٛز، اتھ پٮ۪ٹھ ٲس اکھ کڑٲے تہٕ یہِ اوس ژۄچہِ بناوان۔ یِمو ییٚلہِ یہِ منظر وُچھ، یِم گٔے حٲران۔ پانہٕ ؤنۍ چھِ ونان، "یہِ کٲم نہ آسہِ بادشاہن بوٗزمٕژ تہٕ نہ آسٮ۪ن وُچھمٕژ۔ چلو، وۄنۍ ہیٚچھو أسۍ یِہے کٲم۔" کھار ووٚتھ أمِس مۄہنوِس، "اے خۄداے سٕنٛدِ بنٛدٕ، میون یہِ نیٚچوٗ تھاوتن پنُن شاگرد، یہِ تہِ ہیٚچھناوتن یِم ژۄچہِ بناونہِ۔" یہِ مۄہنیوٗ ووٚتھُس واپس، "تُہۍ پٔکِو برٛونٛہہ پہن، بٕتھِ کنہِ چھُ میون اُستاد۔ سُہ ہیٚچھنایہِ أمِس ژۄچہِ بناونہِ، مےٚ چھُنہٕ اَمیُک اِجازت دِنہٕ آمُت۔" یہِ بوٗزِتھ درٛایہِ دۄشوے مٲلۍ پٔتھٕر۔ برونٛٹھ وٲتِتھ وُچھُکھ اکھ مۄہنیوٗ کُلِس تلہٕ کنہِ بِہِتھ۔ أمۍ تہِ تھٲومٕژ اکھ کھور نارس منٛز، اتھ پٮ۪ٹھ اکھ کڑٲے تہٕ یہِ ماچھ بناوان۔ یہِ کٲم ٲس ہُمہِ کامہِ ہٕنٛدِ کھۄتہٕ مُشکِل۔ یِمو دوٚپ، "یہِ آسہِ نہٕ نہ بادشاہن وُچھمٕژ تہٕ نہ بوٗزمُت، چھُنہ صلاح أسۍ ہیٚچھو یِہے کٲم۔" کھار ووٚتھ أمِس مۄہنوِس، "اے خۄداے سٕنٛدِ بنٛدٕ، میون یہِ نیٚچوٗ تہِ ہیٚچھناوتن یِتھَے کٔنۍ ماچھ بناوُن۔" أمۍ تہِ ووٚنُکھ یِہوٚے جواب، "برونٛٹھ پہم وٲتِتھ چھُ میون اُستاد بِہِتھ، سُہ ہیٚچھنایہِ أمِس ماچھ بناوُن، مےٚ چھُنہٕ آمُت ہیٚچھناونُک اِجازت دِنہٕ۔" یہِ بوٗزِتھ درٛاے بیٚیہِ دۄشوے مٲلۍ پٔتھٕر سفرس۔ واتان واتان وٲتۍ ترٛیٚیمِس نفرس نِش۔ یہِ اوس أکِس اِنجیٖر کُلِس تلہٕ کنہِ بِہِتھ۔ أمۍ ٲس پنٕنۍ زنٛگ تھٲومٕژ نارس منٛز تہٕ یہِ اوس کڑایہِ منٛز گوڑ بناوان۔ یِمو دوٚپ، "یہِ کٲم چھِ ہُمو دۄیو کامیو کھۄتہٕ مُشکِلٕے پہم۔ بادشاہن نہ آسہِ یہِ زانٛہہ بوٗزمٕژ تہٕ نہ وٕچھمٕژ۔ وۄنۍ ہیٚچھو تیٚلہِ أسۍ یِہے کٲم۔" کھارن ووٚنُس، "اے خۄداے سٕنٛدۍ نیک بنٛدٕ، میون یہِ نیٚچوٗ تہِ ہیٚچھناوتن یِتھَے کٔنۍ گوڑ بناوُن۔" أمۍ دوٚپُکھ، "ٹھیٖک چھُ، بہٕ تھاوَن چون نیٚچوٗ شاگرد۔ رَٹھ، یہِ گٔیی کۄنٛز، بٕتھِ کنہِ چھُے اکھ کمرٕ۔ اتھ کمرس مٕژراو دروازٕ، پنُن یہِ نیٚچوٗ تھاوُن أتی بیٚہنٲیِتھ تہٕ واپس کٔرزٮ۪س بیٚیہِ دروازٕ بنٛد۔" کھارن کٔر أمۍ سٕنٛزن کتھن پٮ۪ٹھ عمل۔ وۄنۍ ییٚلہِ یہِ واپس درٛاو، أمۍ دیُتُس پٔتۍ کِنۍ آلو، "مےٚ دِ سا کۄنٛز یوٗرۍ۔ اکھ ؤری پتہٕ پتہٕ ییٖزِ مےٚ نِش۔" امہِ پتہٕ ووٚتھ یہِ کھار تہٕ درٛاو گرٕ واپس۔ وۄنۍ چھُ یہِ لٔڑکہٕ کمرس منٛز کُنے زٔنۍ بۄچھِ ہوٚت بِہِتھ پرٛاران اوس، کانٛہہ ما یِیہِ سُہ کرِ مےٚ مدد، مگر شام تہِ سپُد، کانٛہہ تہِ آوُس نہٕ مددس۔ أمۍ دِژ کمرس منٛز ژۄشوَے طرفو نظر، اتہِ وُچھن انسانن ہٕنٛز أڈجہِ پتھر۔ یہِ وُچھِتھ کھوٗژ۔ پتہٕے چھنہٕ مےٚ برونٛٹھ کۭتیاہ چھِ یتھ کمرس منٛز ٲسمٕتۍ، یِمو پنُن زُو چھُ دیُتمُت۔ أسۍ آیہِ أمۍ سٕنٛدِس دھوکھس منٛز۔ مےٚ تہِ چھُ وۄنۍ مرُن۔ أمۍ لوگ زورٕ زورٕ ودُن۔ تھٔکِتھ کٔرِتھ ووٚتھ اَمہِ پتہٕ تھوٚد، زٔمیٖن پٮ۪ٹھ تُجِن اکھ أڈِج۔ یہِ ٲس چھُرِ ہِنٛدِ کھۄتہٕ زیادٕ تیز تہٕ لوگُن اَمی سۭتۍ دیوار کھنُن۔ ٲخٕر کار کھوٚنُن اَتھ دیوارس منٛز تیوٗت جگہ، یپٲرۍ اکھ انسان ہیٚکہِ ہا نٮ۪بر نیٖرِتھ۔ ییٚلہِ یہِ لٔڑکہٕ اَمہِ دیوار منٛز درٛاو، دوٚیمہِ طرفہٕ اوس بیٛاکھ اکھ کمرٕ، مگر یہِ اوس واریاہ کینٛہہ سجٲوِتھ۔ اَتہِ ٲسۍ قۭمتی قٲلیٖن بِچھٲوِتھ۔ بیٚیہِ طرفہٕ ٲسۍ پردٕ بِچھٲوِتھ۔ أمِس گوٚو شک، اتھ پردس پٔتۍ کِنۍ چھُ کُستام بِہِتھ۔ أمۍ ییٚلہِ پردٕ اتھٕ سۭتۍ تھوٚد تُل، اتہِ وٕچھ أمۍ سٮ۪ٹھاہ خوٗبصوٗرت لڑکی شۄنٛگِتھ۔ یہِ چھُ وۄنۍ أتۍ سٕے بِہِتھ۔ یہِ لڑکی گٔے أتھۍ سۭتۍ ہُشیار۔ یہِ کھوٗژ گۄڈٕ۔ أمۍ دوٚپ، "یہِ کُس اجنبی چھُ میٲنِس کمرس منٛز آمُت؟" کینٛہہ وقت گٔژھِتھ کوٚرنس آلو، دوٚپنس، "ژٕ کُس چھُکھ؟ ژےٚ کیٛاہ چھُے ناو تہٕ ژٕ کِتھ کٔنۍ ووتُکھ مےٚ تام؟" یہِ جواب بوٗزِتھ آیہِ أمِس لٔڑکس ہٮ۪متھ تہٕ ؤننس سٲرٕے دٔلیٖل۔ گۄڈٕ دیُتنس کھیوٚن سُم کینٛہہ، أتھۍ سۭتۍ ووٚننس، "یُس نٮ۪برٕ کنہِ یہِ مۄہنیوٗ چھُ گوڑ بناوان تہٕ کھٮ۪وان، بیٚیہِ ییٚمۍ ژٕ یتھ کمرس منٛز بنٛد اوسُکھ تھوٚمُت، دراصل چھُ مےٚ یہِ مول۔ بہٕ تہِ چھَس اکھ جادوٗگر۔ ژٕ ما کھوژ، بہٕ ہیٚچھناوَتھ ژٕ تہِ جادوٗ۔" دپان، یہِ ٲس مٲلۍ سٕنٛدِ کھۄتہٕ زیادَے تیز۔ امہِ پتہٕ لوگُن أمِس جادوٗ ہیٚچھناوُن، بیٚیہِ چھَس کھٮ۪ن چٮ۪ن تہِ دِوان، بیٚیہِ چھَس پلو پۄشاک تہِ لاگُن سُم دِوان۔ یِتھ کٔنۍ گُزریو اکھ ؤری، مگر یہِ کھار آو نہٕ پننِس نیٚچوِس واپس نِنہِ۔ تٔمۍ اوس سوٗنٛچمُت، یوٗت کال نہٕ میون نیٚچوٗ اکھ مُکمل جادوٗگر بنہِ، توٚتام انن نہٕ بہٕ سُہ تتہِ مۄکلٲیِتھ۔ یِتھ کٔنۍ اوس یہِ لڑکہٕ جادوٗ أمِس لڑکی نِش ہیٚچھان۔ اکہِ دۄہ گوٚو یہِ جادوٗ کرنس منٛز مٲہِر۔ زٕ ؤری پتہٕ آو کھار، یہِ مۄہنیوٗ وُچھِن تِتھے کٔنۍ کُلِس تلہٕ کنۍ گوڑ بناوان تہٕ کھٮ۪وان۔ کھار ووٚتھُس، "خۄداے سٕنٛدِ بنٛدٕ، میون نیٚچوٗ کتہِ چھُ؟ زٕ ؤری برونٛٹھ ترٛوو سُہ مےٚ ژےٚ نِش کٲم ہیٚچھنہِ۔" درجواب ووٚننس، "بہٕ اوسُس دۄیو ؤریو پٮ۪ٹھ ییٚتٮ۪نٕے گوڑ بناوان۔ مےٚ آیہِ نہٕ فرصت، نہ وُچھ مےٚ تتہِ۔ ژےٚ تھووُتھ پنُن نیٚچوٗ پننیو اتھو بنٛد۔ رٹھ، یہِ گٔیی کۄنٛز، ژٕ وٕچھ پانے پنُن نیٚچوٗ کتہِ چھُ۔" کھارن ییٚلہِ یہِ بوٗز، أمِس گوٚو بٕتھِس پٮ۪ٹھ بدلٕے رنٛگ۔ سوٗنٛچُن، دۄیو ؤریو پٮ۪ٹھ چھُ سُہ فاقے، اتہِ آسن صرف أڈجہِ، سُہ کتہِ آسہِ زِندٕ؟ أنٛدری کھٔژٕس واریاہ شرارت۔ یہِ گوٚو دوان دوان تہٕ لوگُن اتھ دروازس قُلُف کھولُن۔ ہۄپٲرۍ بوٗز أمۍ لڑکی کۄنٛزِ ہٕنٛز آواز۔ أمۍ ووٚن أمِس لڑکس، "اگرے یہِ میون مول اوس، سُہ مارِ اسہِ دۄشوٕنی۔ اگرے چون مول اوس، تیٚلہِ بچو۔" کھارن ییٚلہِ دروازٕ ترٛوو، اتہِ وُچھُن یہِ کمرٕ خٲلی۔ أتھۍ سۭتۍ وُچھُن دروازٕ اکھ کھٔنِتھ۔ یہِ ژاو امی دروازٕ کِنۍ دوٚیمہِ طرفہٕ۔ اتہِ وُچھُن سٮ۪ٹھاہ خوٗبصوٗرت لڑکی پننِس نیٚچوِس نِش بِہِتھ۔ پنُن یہِ نیٚچوٗ زِندَے وٕچھِتھ آو أمِس أچھن منٛز گاش تہٕ روٚٹُن زورٕ سان نالہٕ متہِ۔ کوٚرُن خۄدایس کُن شُکر ادا۔ نیٚچوۍ ووٚنُس سورُے قٕصہٕ۔ امہِ پتہٕ لوگُن أمِس لڑکی ہُنٛد تہِ شُکر کرُن زِ چانہِ سۭتۍ چھُ میون نیٚچوٗ زِندٕ۔ یہِ خوٗبصوٗرت جادوٗگرنی ؤژھٕکھ، تۄہہِ چھُو اَکُے بچنُک آس۔ سُہ چھُ یہِ زِ ژٕ گژھ سا ودان ودان میٲنِس مٲلِس نِش، تٔمِس وَن، میون نیٚچوٗ چھُ فاقے موٗدمُت، ژےٚ چھُتھن نہٕ سُہ نٮ۪بر کوٚڑمُت۔ وۄنۍ دِتہٕ مےٚ اِجازت، بہٕ نِمہٕ تٔمۍ سٕنٛز أڈجہِ کُنہِ کپرس منٛز گرٕ، تاکہِ بہٕ کرہکھ وۄنۍ تِمے دفن۔ یہِ درٛاو نٮ۪بر تہٕ ووٚنُن أمِس یی، یہِ أمِس وننہٕ اوس آمُت۔ أمۍ ووٚنُس، "آ، گژھ سا، نہِ وۄنۍ یِم أڈجہِ گرٕ، مےٚ کیٛاہ چھُ یِمن کرُن؟" أمۍ بُڈٕ جادوٗگرن دِژٕس بیٚیہِ بٔڑ اکھ چادر تہِ۔ یہِ کھار گوٚو واپس بیٚیہِ تٔتھۍ کمرس منٛز۔ تھووُن یہِ نیٚچوٗ ژادرِ منٛز کھٔٹِتھ، تُلُن نکھس پٮ۪ٹھ تہٕ درٛاو نٮ۪بر۔ نیرن وِزِ ووٚنُس أمۍ لڑکی، "اکھ کتھ تھٲیزیو یاد، یُس جادوٗ مےٚ چون نیٚچوٗ ہیٚچھنوو، تمیُک استعمال کٔرزیو نہٕ وتہِ منٛز کِہینۍ تہِ۔ اگرے تۄہہِ وتہِ منٛزٕے لوگوٕ کماوُن، میٲنِس مٲلِس لگہِ پتہ، سُہ ترٛاوِوٕ نہٕ تۄہہِ کِہینۍ تہِ۔" کھار ووٚتھُس، دوٚپنس، "کوٗرے، ژٕ دِ یہِ مےٚ سۭتۍ، أمِس ظٲلِم مٲلِس نِش گژھکھ رہا۔" مگر أمۍ مونُس نہٕ کِہینۍ تہِ۔ دوٚپنس، "یِتھ کٔنۍ یِمو أسۍ ترٛیٚشوَے رٹنہٕ، میون مرُن زیُن چھُ ییٚتی، اگرے بہٕ ژَلہٕ، بہٕ کوٚت ہٮ۪کہٕ گٔژھِتھ؟" اَمہِ پتہٕ تُلُن یہِ پنُن نیٚچُو نکھس پٮ۪ٹھ تہٕ درٛاو۔ یِم کۄنٛزٕ ترٛایَن دوٗری أمِس بٕڈٕ جادوٗگرس کُن، یُس وُنہِ گوڑ اوس بناوان۔ أمۍ تُجہِ یِم کۄنٛزٕ، أمۍ دیُت نہٕ مگر یِمن کُن زیادٕ دھیان۔ ییٚلہِ یہِ کھار واریاہ کینٛہہ دوٗر ووت، یہِ نیٚچُو وولُن نکھٕ پٮ۪ٹھ پتھر تہٕ کوٚڑُن اَمہِ ژادرِ منٛز نٮ۪بر۔ دۄشوٕے کوٚرُکھ خۄداے سُنٛد شُکر، أسۍ کِتھ پٲٹھۍ بچے۔ ٲخٕر کار وٲتۍ أکِس سرسبز زٔمیٖنس پٮ۪ٹھ۔ اتہِ وُچھُکھ کیٖرِ منٛز آب نیران، بیٚیہِ وُچھُکھ اکھ زٔمیٖندار کھڑا زٔمیٖنس داند وایان۔ نیٚچُو ووٚتھ أمِس کھارس، "ژےٚ ہاوَے بہٕ جادوٗ۔ بہٕ پرے کینٛہہ لفظ تہٕ مےٚ بنہِ اکھ داند۔ امہِ پتہٕ کٕنزِ ژٕ مےٚ أمۍ سٕے زٔمیٖندارس۔ مگر یاد تھٲیزِ، رز کھوٗلزِ مےٚ گۄڈے۔" امہِ پتہٕ پٔرۍ أمۍ کیٛاہ تام لفظ تہٕ أمِس بنیو اکھ داند۔ ییٚلہِ أمۍ زٔمیٖندارن یہِ بہادُر تہٕ خوٗبصوٗرت داند وُچھ، أمۍ ووٚن أہنٛدِس مٲلِس، "ژےٚ ما چھُے یہِ کٕنُن؟" کھارن ووٚنُس واپس، "آ، مےٚ چھُ یہِ کٕنُن۔" زٔمیٖندار ووٚتھُس، "وَن سا، کوٗتاہ ہٮ۪کھ؟" کھارن ووٚنُس واپس، "برابر 100 رۄپیہِ۔" کھارن ووٚنُس، "مگر یہِ چھُے واریاہ اصل داند۔ اگر نہٕ ژےٚ یقیٖن چھُے گژھان، ژٕ ترٛاوُن یہِ باقین جانورن سۭتۍ کامہِ۔" أمۍ تُل تہٕ ترٛوو۔ أمۍ لٔج ہُمو کھۄتہٕ زیادٕ کٲم کرٕنۍ۔ زٔمیٖندار گوٚو رٲضی۔ کھارن ووٚنُس، "مگر اکھ کتھ ونے، بہٕ دِمے نہٕ پنٕنۍ رز کینٛہہ۔" زٔمیٖندار ووٚتھُس، "ادٕ کینٛہہ چھُنہٕ پرواے، ژٕ نہِ پنٕنۍ رز واپس، بہٕ ترٛاوٕ أمِس نٔو رز۔" أتھۍ سۭتۍ دِژنس رۄپیہِ 100 تہِ۔ ییٚلہِ یہِ کھار پکان پکان واریاہ دوٗر ووت، یہِ داند گوٚو کھڑا تہٕ لوٚگ ژلنہِ۔ یہِ گوٚو دوان دوان پننِس مٲلِس نِش تہٕ بنیووُس بیٚیہِ لڑکہٕ۔ زٔمیٖندار چھُ ڈنڈٕ ہٮ۪تھ پتہٕ پتہٕ لاران۔ أمِس کھارس نِش وٲتِتھ ووٚننس، "ژےٚ ما وُچھتھن میون داند؟" أمۍ ووٚنُس، "مےٚ کُنُے ژےٚ مسا، مےٚ کوٚرُے ژےٚ سُہ حوالہٕ، سُہ کتہِ تھووتھن؟" مگر أمِس زٔمیٖندارس کتہِ اوس پتہ، یُس أمِس سۭتۍ یہِ لڑکہٕ چھُ، یِہوے چھُ أمۍ سُنٛد داند۔ یہِ گوٚو پھٕٹمٕتیو کۄٹھیو زٔمیٖنس پٮ۪ٹھ واپس۔ یِمو مٲلۍ پٔتھرو کٔر نہٕ عمل تٔمِس لڑکی ہٕنٛزن کتھن پٮ۪ٹھ۔ یِمو لوٚگ وتہِ منٛزٕے کماوُن۔ یِمن اوس وۄنۍ امیُک سزا بھُگتُن۔ ہۄپٲرۍ لوٚگ بُڈٕ جادوٗگرس تہِ پتہ زِ کھار سُنٛد نیٚچُو چھُ زِندَے اوسمُت۔ سُہ گوٚو میانہِ ییٚمہِ جیلہٕ منٛز فرار۔ تٔمِس چھُ میانہِ کورِ مُکمل جادوٗ ہوومُت۔ أمۍ بنوو پانس اکھ فقیٖر، ووٚتھ تہٕ درٛاو بیوٗٹھ تِمن وتہِ منٛز۔ کھار سٕنٛدِس نیٚچوِس گٔے وارَے لالٕچ۔ أمۍ دوٚپ أمِس، "وٕنکٮ۪ن بناوَے بہٕ اکھ اوٗنٹ پانس، مگر ژٕ کٕنزِ مےٚ برابر 200 رۄپین۔" أمۍ پٔرۍ بیٚیہِ کیٛاہ تام الفاظ تہٕ بنووُن اکھ اوٗنٹ۔ مٲلۍ کٔرٕس رزِ تھپھ تہٕ چھُس پکناوان۔ واتان واتان وٲتۍ یِم أمۍ سٕے بٕڈٕ جادوٗگرس نِش، ییٚمۍ پانس فقیٖر اوس بنوومُت۔ فقیٖرن ووٚنُس، "ژےٚ ما سا چھُے یہِ اوٗنٹ کٕنُن؟" کھارن دوٚپُس، "اہن سا آ، مےٚ چھُ یہِ کٕنُن۔" فقیٖرن ووٚنُس، "اچھا، کوٗتاہ ہٮ۪کھ؟" کھارن ووٚنُس واپس، "برابر ہٮ۪مَے 200 رۄپیہِ۔" تُلِن تہٕ کٔڑِن 200 رۄپیہِ، دِتِن أمِس کھارس اَتھس کٮ۪تھ۔ أتھۍ سۭتۍ پیوٚو کھارس یاد، دوٚپنس، "بہٕ چھُس نہٕ رز ہٮ۪تھ کٕنان جانور کِہیٖنۍ تہِ، مےٚ دِ پنٕنۍ رز واپس۔" فقیٖر تہِ اوس جادوٗگر تہٕ رازدار، أمِس ٲس پتہ۔ سۭتی ووٚننس، "مےٚ دیُتُے ژےٚ سورُے قۭمتھ، یہِ ہیوٚت مےٚ رز ہٮ۪تھ مٔلۍ۔" یِمن گوٚو پانہٕ ؤنۍ واریاہ بحث۔ وتہِ پکوٕنۍ تہِ لٔگۍ جمع گژھنہِ۔ زٔمیٖنن پٮ۪ٹھ کٲم کرن وٲلۍ تہِ آیہِ دوان دوان۔ فقیٖر ووٚتھ یِمن لُکن، "تُہۍ ؤنۍتو مےٚ، تۄہہِ چھُوا کُنہِ جایہِ بوٗزمُت، اگرے کانٛہہ جانور کٕنہِ، تمہِ پتہٕ ونہِ جانور کٕنن وول، رز دِیِو مےٚ واپس؟ وٕچھِو، یہِ چھُ مےٚ ہٮ۪وان رز واپس سورُے قۭمتھ دِتھ تہِ۔" فقیٖر سٕنٛزن کتھن منٛز اوس وزن۔ لُکو ییٚلہِ یہِ بوٗز، دوٚپُکھ، "بحث چھُ ژکہِ أکِس رزِ پٮ۪ٹھ گوٚمُت۔" یِمو ووٚن أمِس کھارس، "ژٕ چھُکھ غلط، ژٕ چھُکھ اَپزیور۔" کھارس چلیو نہٕ یِمن لُکن بٕتھِ کنۍ کِہیٖنۍ تہِ۔ یہِ گوٚو مجبوٗر یہِ اوٗنٹ رز ہٮ۪تھ دِنس۔ فقیٖرس ٲس پتہ دراصل دٔلیٖل کیٛاہ چھِ۔ یہِ لڑکہٕ گوٚو بیٚیہِ أمِس بٕڈٕ جادوٗگر سٕنٛدِس قبضس منٛز۔ یہِ رز ٲس أمِس جادوٗگرس اتھس کٮ۪تھٕے۔ أمۍ سٕنٛدِ خٲطرٕ اوس نہٕ مُمکِن یہِ ہیٚکہِ ہا تِتھے کٔنۍ ژٔلِتھ، یِتھ کٔنۍ یہِ گۄڈٕ گوٚو آزاد۔ مگر یہِ لڑکہٕ تہِ اوس نہٕ وۄنۍ عام لڑکہٕ کینٛہہ۔ أمۍ اوس 2 ؤرین جادوٗ ہیٚچھمُت۔ یہِ اوس اکھ کٲمِل جادوٗگر بنیومُت۔ أمۍ پوٚر اکھ منتر، أمِس بنیو کاو تہٕ ووٚتھ تہٕ ژوٚل ہوہَس منٛز۔ جادوٗگرس پیٚیہِ یہِ رز اتھٕ منٛز ؤسۍ۔ أمۍ ییٚلہِ پتھ کُن نظر دِژ، اتہِ نہٕ اوٗنٹ کِہیٖنۍ، بلکہِ یہِ پکناوان ژھٔڑٕے رز۔ جادوٗگرن تہِ دیُت پانس پھۄکھ تہٕ درٛاو أمۍ سٕے پتہٕ۔ أمۍ کاوَن ییٚلہِ وُڑان وُڑان بۄن کُن نظر دِژ، اتہِ وُچھن امہِ گامچہِ کینٛہہ زنان میٚژ جمع کران، ییٚمہِ سۭتۍ تِم پننٮ۪ن گرن لِوان ٲسۍ۔ جادوٗگرن ہیٚژاو یہِ رٹُن۔ أمۍ لٔڑکن دیُت پانس پھۄکھ تہٕ أمِس بنے اکھ مٲن، یہِ پیٚیہِ أتھۍ میٚژِ منٛز۔ یہِ جادوٗگر کاو ووٚتھ بۄن تہٕ چھُس تونتہِ سۭتۍ ژھانڈان۔ دپان، امہِ گامٕچ اکھ کوٗر تہِ ٲس اتھو سۭتۍ رب کڑان۔ أمۍ لٔڑکن دیُت پانس پھۄکھ، أمِس بنے اکھ وٲج تہٕ یہِ آیہِ أمۍ سٕے لڑکی اتھس لاگنہٕ۔ امہِ پتہٕ تُج یِمو زنانو یہِ رب بانن منٛز تہٕ درٛایہِ گرٕ کُن۔ یُتھُے یہِ لڑکی گرٕ وٲژ، جادوٗگرن بنوو پانس فقیٖر، ووت یِہنٛدِس دروازس پٮ۪ٹھ۔ اتہِ درٛایہِ یہِ لڑکی توٚملہٕ پیالہٕ ہٮ۪تھ نٮ۪بر۔ جادوٗگر ووٚتھُس، "مےٚ چھُنہٕ یہِ توٚمُل ضوٚرتھ، مےٚ چھِ یہِ وٲج ضوٚرتھ، یتھ ژےٚ دٔچھنِس اتھس لٲگِتھ چھے۔" یہِ بوٗزِتھ کھٔژ أمِس لڑکی واریاہ شرارت، دوٚپنکھ، "ژٕ کُس گوٚوُکھ مےٚ یہِ وٲج منٛگن وول؟" أمِس لڑکی ہٕنٛز موج تہِ درٛایہِ یہِ آواز بوٗزِتھ نٮ۪بر۔ ییٚلہِ أمۍ مسلہٕ بوٗز، أمۍ سٕنٛز یہِ موج ٲس شٔکی زنان۔ أمۍ دوٚپ پننہِ کورِ، "ژٕ گٔیکھ میٚژ اننہِ، یہِ کٔمۍ اجنبین دِژٕے یہِ وٲج ژےٚ؟ یہِ کڑُن پھٹو پھٹ نٮ۪بر۔" یہِ کوٗر گٔے پریشان، أمۍ تُج تہٕ ژھٕنِن نٮ۪بر کٔڑِتھ، لٲیِن زٔمیٖنس پٮ۪ٹھ پتھر۔ یُتھُے أمۍ جادوٗگرن یہِ وٲج تُجاے، أمۍ لٔڑکن بنوو بیٚیہِ کاو تہٕ لوٚگ آسمانس منٛز وُڑنہِ۔ یہِ جادوٗگر تہِ درٛاوُس پتے۔ ٲخٕر کار آو بادشاہ سُنٛد محل۔ یِم دۄشوے چھِ أتھۍ پٮ۪ٹھ اورٕ یورٕ کران۔ بادشاہ چھُ بۄنہٕ کنہِ تختس پٮ۪ٹھ بِہِتھ تہٕ أمِس چھُ کلس پٮ۪ٹھ اکھ خوٗبصوٗرت تاج۔ أمۍ جادوٗگرن ہیٚژاے یہِ رٹُن۔ أمِس لڑکس بنے اکھ سۄنہٕ سٕنٛز تار تہٕ یہِ پیوٚو أمۍ سٕے بادشاہ سٕنٛدِس تاجس پٮ۪ٹھ۔ سوٗنٛچُن، ییٚتہِ ہیٚکہِ نہٕ مےٚ یہِ جادوٗگر کٔڑِتھ۔ جادوٗگرن بنوو پانس بیٚیہِ فقیٖر تہٕ آو بادشاہس برٛونٛٹھ کُن۔ بادشاہن ووٚنُس، "کیٛاہ چھُے ژےٚ ضروٗرت؟" فقیٖر ووٚتھُس واپس، دوٚپنس، "یُس ژےٚ کلس پٮ۪ٹھ تاج چھُے، اتھ منٛز چھِ سۄنہٕ سٕنٛز تار، سۄ دِ مےٚ۔" یہِ بوٗزِتھ گوٚو یہِ بادشاہ پریشان، "میٲنِس تاجس پٮ۪ٹھ کپٲرۍ آیہِ سۄنہٕ سٕنٛز تار؟" أمۍ تُل اکھ اتھٕ تہٕ ترٛووُن تاجس منٛز۔ اتہِ آیہِ یہِ تار ژھیٚنِتھ تہٕ یہِ آیہِ پھلہِ پھلہِ زٔمیٖنس پٮ۪ٹھ چھٔکراونہٕ۔ فقیٖرن بنوو جلدی پانس کۄکُر تہٕ لوگُن تونتہِ سۭتۍ ژھانڈُن۔ أتھۍ سۭتۍ بنیوو أمِس لڑکس بیور۔ أمۍ دِژ کُنی جیٚپۍ أمِس کۄکرس پٮ۪ٹھ دٲرِتھ تہٕ ژھُنُن مٲرِتھ۔ بادشاہ گوٚو حٲران، یہِ کیٛاہ دٔلیٖل؟ أمۍ اوس نہٕ زانٛہہ یہِ منظر أچھو وُچھمُت۔ کۄکٕر مٲرِتھ آو یہِ لڑکہٕ اصل پننِس روٗپس منٛز تہٕ گوٚو بادشاہس برٛونٛٹھ کنہِ کھڑا۔ بادشاہن ووٚنُس، "یہِ کیٛاہ ماجرٕ چھُ؟" لڑکن ووٚنُس، "کیٛاہ تۄہہِ چھُوا زانٛہہ یہِ وُچھمُت یا بوٗزمُت؟" بادشاہن ترٲو دندس تل اونٛگٕج، دوٚپنس، "نہ، نہ۔" اتہِ پٮ۪ٹھ ووٚتھُس یہِ لڑکہٕ، "وۄنۍ کٔرِو تُہۍ پنُن وعدٕ یاد، یُس تۄہہِ میٲنِس مٲلِس سۭتۍ کوٚروٕ۔ بہٕ چھُس تٔمۍ سٕے کھارٕ سُنٛد نیٚچُو۔ مےٚ کوٚر تُہنٛدِس دربارس منٛز سارنٕے تھی پنُن شرط پوٗرٕ۔ وۄنۍ کٔرِو تُہۍ پنُن وعدٕ پوٗرٕ۔ پننہِ کورِ کٔرِو مےٚ سۭتۍ خانٛدر۔" بادشاہس اوس نہٕ کانٛہہ تہِ جواب، مجبوٗرن پیوٚوُس انکار کرُن۔ کینٛہہ دۄہ پتے آو کھار أکِس خوٗبصوٗرت گُرِس پٮ۪ٹھ پنُن نیٚچُو ہٮ۪تھ، دوٗم دام سان خانٛدر ہٮ۪تھ۔ یہِ اوس وۄنۍ بادشاہ سُنٛد زامتُر۔ بادشاہس اوس نہٕ أمِس کورِ بغٲر کٕہٕنۍ تہِ۔ أمۍ لوگ وۄنۍ أمۍ سٕے پٮ۪ٹھ بھروسہٕ کرُن۔ واریاہ وقت ییٚلہِ گُزریو، یہِ بادشاہ موٗد۔ امہِ پتہٕ بیوٗٹھ أمۍ سٕے کھارٕ سُنٛد یہِ نیٚچُو تختس پٮ۪ٹھ تہٕ لٲجِن نرمی سان حکوٗمت کرٕنۍ۔